الحمد لله والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين والشهداء والصديقين، مولانا مولى الثقلين جد الحسن والحسين أبي القاسم مصطفى محمد. اللهم صل على محمد وآل محمد. ولعن الله أعداءهم أجمعين. أما بعد، فقد قال الله تبارك وتعالى في محكم الكتاب وقرآن المجيد. بسم الله الرحمن الرحيم. كل نفس ذائقة الموت ثم إلينا ترجعون. الذين إذا أصابتهم مصيبة قالوا إنا لله وإنا إليه راجعون. صدق الله العلي العظيم. صلوات. اللهم صل على محمد وآل محمد. پروردگار عالمینس کُن انو حمد و ثنا بجا، ییٚمۍ اسہِ توفیق عطا کوٚر تۄہہِ نماز گزارن سۭتۍ، تۄہہِ عزیزن سۭتۍ، تۄہہِ حقیقی مسلمانن سۭتۍ، تۄہہِ مومنن سۭتۍ ملاقات کرنُک توفیق عطا کوٚرُن۔ یہِ چھِ مجلس تعزیت، مجلس ترحیم۔ اکھ کنیز حضرت فاطمۃ الزہرا سلام اللہ علیہا، ییٚمۍ دُنیا منٛز درٛامٕژ، یتھ دُنیاہس الوداع کوٚرمُت، یتھ دُنیاہس رخصت کوٚرمُت، اور تٔمۍ سٕنٛدِس یتھ ژوٗرمہِ کِس شبس منٛز تُہۍ سٲری الحمدللہ جمع گٔمٕتۍ۔ پروردگار عالمین ارشاد فرماوان قرآن مجیدس منٛز کہ یُس تہِ ہسا بہٕ نفس انن، نفس گوٚو یعنی انسان، یُس تہِ بہٕ انسان یتھ دُنیاہس منٛز پٲدٕ کرن، کہ تٔمِس چھُ اکہِ نتہٕ اکہِ دۄہ مرنُک، موتُک ذائقہٕ چیوٚن۔ یہِ مرنُک مزٕ چھُس وٕچھُن، امہِ مرنُک میچھر چھُس وٕچھُن۔ یہِ چھُ وعدہ الہی، خداوند کریم سُنٛد وعدٕ چھُ یہِ۔ اللہ تعالیٰ ارشاد فرماوان کہ یہِ انسان، یہِ مومن، یہِ مسلمان کوٚت نیرِ؟ فرمان، ثم الینا ترجعون۔ یہِ ہسا چھُ پتہٕ مے کُن رجوع کران بیٚیہِ۔ بہٕ چھُسن یتھ دُنیاہس منٛز سوزان، بہٕ چھُسن یتھ دُنیاہس منٛز تھوٚر مےٚ حضرت انسان یتھ دُنیاہس منٛز، مگر أمِس چھُ بیٚیہِ مے کُن واپس رجوع کرُن۔ یہِ انسان کتٮ۪ن بنان چھُ؟ ییٚمہِ وِزِ پروردگار عالمین أمِس حضرت انسانس ماجہِ ہٕنٛدِ بطنہٕ منٛز تھران چھُ، یتھ دُنیاہس منٛز چھُس انان، پتہٕ چھُ أمِس ییٚلہِ یہِ وارٕ وارٕ رُشد کران چھُ یہِ حضرت انسان، پتہٕ چھُ أمِس پانس تام آیا یہِ سعادتٕچ وتھ رٹیا کِنہٕ شقاوتٕچ رٹہِ۔ اگر سعادتٕچ وتھ رٔٹٕن، ییٚمِچ انتہا، ییٚمہِ وتہِ ہُنٛد انتہا چھُ بہشت، یعنی جنت، مستقیمٕچ وتھ چھِ۔ اگر شقاوتٕچ وتھ رٔٹٕن، ییٚمیُک انتہا دوزخ چھُ۔ وۄنۍ چھُ حضرت انسانس پانس تام آسان۔ خداوند کریمن علیہ السلام، خداوند کریمن کوٚر یہِ حضرت انسان یتھ دُنیاہس منٛز خلق، مگر أمِس چھُ فخر کرُن کہ بہٕ پروردگار عالمین سوٗزُس یتھ دُنیاہس منٛز، آیا بہٕ ہسا اَمے خٲطرٕ کہ بہٕ چھُ کھیوٚن چیوٚن بس؟ نہ۔ فرماو امام جعفر صادق علیہ الصلوۃ والسلام، اللهم صل على محمد وآل محمد۔ یہِ حضرت انسان، یہِ مسلمان، یہِ کٔرِن مشاہدٕ یُس أمِس پروردگار عالمین سۭتۍ تجارت چھُ۔ تجارت کیٛاہ چھُ اَسہِ خداوند کریٖمس سۭتۍ؟ سُہ گوٚو نمازِ پنجگانہٕ، سُہ گٔے وٲجِب کٲم یُس أسۍ دِوان چھِ۔ فرمان امام جعفر صادق علیہ الصلوۃ والسلام، یِتھ کٔنۍ پننِس کارٕبارس مُشاہدٕ کران چھُ، اگر دُکاندار آسہِ صُبحٲے مال تھاوان أنِتھ، پتہٕ چھُ شام تام کٕنان، پتہٕ چھُ شامنس مُشاہدٕ کران، شامنس وٕچھان مےٚ کۭتِس اوس اوٚنمُت صُبحٲے، مےٚ کۭتِس کُن تہٕ مےٚ کوٗتاہ زیوٗن۔ امام جعفر صادق علیہ السلام فرمان، یِتھے کٔنۍ کٔرِنۍ یہِ حضرت انسان، یہِ مومن، پننِس اتھ یُس خداوند کریمس سۭتۍ تجارت چھُ، اتھ کٔرِنۍ مُشاہدٕ۔ اتھ ؤنِن علیہ السلام، مےٚ دیُتا نمازِ صبح وقتس پٮ۪ٹھ انجام، نمازِ ظہر عصر پوٚرما مےٚ وقتس پٮ۪ٹھ، نمازِ شام خۄفتن یہِ پوٚرما وقتس پٮ۪ٹھ، آیا مےٚ ما کٔر کٲنٛسہِ ہٕنٛز غیبت دۄہس منٛز، آیا مےٚ ما کوٚر کانٛہہ انسان رسوا، کانٛہہ مومن، آیا مےٚ ما کھیوٚو کٲنٛسہِ ہُنٛد حق، کانٛہہ حق تلفی ما کٔرٕم، آیا مےٚ ما کٔر کٲنٛسہِ ہٕنٛز غیبت، آیا مےٚ ما بوٗز کٲنٛسہِ ہٕنٛز غیبت ما بوٗز مےٚ؟ فرمان امام جعفر صادق علیہ السلام، ییٚمہِ وِزِ حضرت انسان شامنس یہِ مومن مُشاہدٕ کرِ، اگر یِمن چیٖزن نِش پاک آسہِ، دٔپِن شُکُر الحمدللہ رب العالمین۔ اکھ صلوات بٔرِو۔ صلی علی محمد و آل۔ ییٚلہِ جامعس منٛز وٕچھان چھِ، سُہ چھُنہٕ ہٮ۪کان، سُہ چھُ خال کانٛہہ یُس مُشاہدٕ آسہِ کانٛہہ مومن کران، یُس دپان آسہِ واقعاً کہِ امہِ نٮ۪مازِ ہُنٛد خیال تھاوان۔ آذان گٔے، دپان آسہِ نہ، چلو، بہٕ چھُس دُنیہُک کار تہِ کران، مگر یُس مےٚ واقعاً برنامے خدا چھُ، پروردگار عالم سُنٛد حکمِ خدا، حکمِ رسول اللہ صلی اللہ علیہ وسلم چھُم، بہٕ دِمہٕ یہِ انجام۔ امام جعفر صادق علیہ السلام فرمان، ژۄن چیٖزن ہُنٛد یِیو نہٕ تۄہہِ پگاہ سوال کرنہٕ۔ عرض کروس، یا امام، یِم ژۄن چیٖز یِم کم چھِ؟ یہِ سوال کتھ بارس منٛز چھُ، یُس یوم الورود، روزِ قیامُک دۄہ یی اَسہِ سوال کرنہٕ؟ فرمان امام جعفر صادق علیہ السلام، اے مسلمان، اے مومن، گۄڈنیُک سوال یی کرنہٕ یہِ کہِ احترامِ مسجد، آیا ژےٚ تھوتھا، ژےٚ زندگی کٔرٕتھ دُنیاہس منٛز، پروردگار عالمینن دِژٕے ژےٚ زندگی، چاہے 10 ؤرین زندگی کٔرٕتھ، چاہے 50 ؤرین زندگی کٔرٕتھ، چاہے تمہِ کھۄتہٕ زیادٕ زندگی کٔرٕتھ، مگر ژےٚ کوٚرتھ احترامِ مسجد کِنہٕ کِہیٖنۍ نہٕ؟ احترامِ مسجد چھُ سانٮ۪ن نظرن تل باسان، اَسہِ بنوو مسجد شریف، بنوو، پینلنگ ہن کٔرٕس، باقٕے چیٖز کوٚرُس، بس یہِ گٔے تیار، یہِ کوٚر اَسہِ احترام اَتھ مسجد۔ نہ، امام جعفر صادق علیہ السلام فرمان، احترامِ مسجد چھُ سُہ کہِ یہِ پنُن گرِ ترک کرٕنۍ نٮ۪ماز پرٕنۍ، بسوٗیہِ مسجد یِن، مسجد منٛز نٮ۪ماز پرٕنۍ، حتیٰ کہِ جماعت کِس صوٗرتس منٛز مسجد ہُنٛد خیال تھاوُن۔ اگر مسجد منٛز انسان اژِ، نیت خلوص تھایہِ، پتہٕ چھُ أمِس وٕچھُن کہِ بہٕ ما چھُس کٲنٛسہِ نٮ۪مازِ گُزارس کُنہِ میانہِ سۭتۍ ما خلل گژھان۔ اتھ ونان احترامِ مسجد۔ فرمان امام جعفر صادق علیہ السلام، یِیو پگاہ کرنہٕ سوال، آیا احترامِ مسجد تھایو تۄہہِ کِنہٕ کِہیٖنۍ؟ بناونہٕ یوت چھُنہٕ سہلٕے کینٛہہ، چھُ سہل آسان بناوُن، مگر اپناوُن چھُ آسان پتہٕ سخ یِم چیٖز۔ دوٚیِم چیٖز فرمان امام جعفر صادق علیہ السلام، دپان دوٚیِم سوال یِیو کرنہٕ، اے انسان، اے مومنہٕ، احترامِ عالم۔ آیا ژےٚ کوٚرتھا پننہِ زندگی منٛز عالمس احترام؟ احترامِ عالم کیٛاہ چھُ؟ ییٚلہِ اتھ یِوان وضاحت کرنہٕ، أسۍ چھِ شاید دپان احترامِ عالم چھُ کانٛہہ آو یا بہٕ آوُس کہِ عالمہٕ سُنٛد احترام چھُ، أمِس دیُت اَسہِ ہدیہِ، یہِ گوٚو احترام کرُن۔ نہ، سُہ چھُ پننہِ جایہِ۔ احترامِ عالم چھُ امام جعفر صادق علیہ السلام فرمان، عالمہٕ سٕنٛدِس علمس استفادٕ کرُن۔ اگر کٲنٛسہِ ہمسایہِ چھُ باسواد، اہلِ علم چھُ، اگر بزرگ شخصس، چاہے یہِ وضوس منٛز غلطی چھس، چاہے یہِ نمازِ منٛز غلطی چھس، أمِس گژھِ نہٕ یہِ پننہِ جایہِ گُمان گژھُن، بہٕ ہا چھُس بزرگ، مگر اکھ بچہ چھُ لۄکُٹ یا یہِ چھُ اہلِ علم، مگر بہٕ نہ پرٛژھٕ نہٕ أمِس یہِ سوال۔ فرمان امام جعفر صادق علیہ السلام، عالمہِ سٕنٛدِس علمس استفادٕ کرُن، یہِ گوٚو احترامِ عالم، یہِ یِیو پگاہ سوال کرنہٕ۔ ترٛیٚیِم چیٖز فرمان امام جعفر صادق علیہ السلام، دپان احترامِ مجلس اعضا، یۄس أسۍ یہِ مجلس برپا کران چھِ، آیا یِمن مجالسن ہُنٛد احترام تھوٚوُ تۄہہِ کِنہٕ کِہیٖنۍ نہٕ؟ احترامِ مجلس اعضا کیٛاہ چھُ؟ ییٚلہِ انسان بوزِ، یہِ مومن، یہِ عزادار بوزِ، أمِس چھُ واتُن بِسوٗیہِ امام بارس منٛز، أمِس چھُ واتُن، أمِس چھُ مجلس اعضاہس منٛز شرکت کرٕنۍ۔ احترامِ مجلس نہ کہِ یہِ وَنہِ مولوی صٲب کر واتہِ، ذاکر کر واتہِ اختتامس پٮ۪ٹھ بہٕ اژٕ۔ یہِ گوٚو نہٕ احترامِ مجلس اعضا کِہیٖنۍ۔ فرمان امام جعفر صادق علیہ السلام، پگاہ کریو تۄہہِ امام حسین علیہ السلام أتھۍ پٮ۪ٹھ سوال، دَپیو کیٛاہ تۄہہِ اوسوٕ نہٕ ضروٗری وَدُن، تۄہہِ اوسوٕ نہٕ جزا فضا کرُن، مگر صرف ونیو کردارس پٮ۪ٹھ۔ آیا تُہۍ پٔکِوا میانٮ۪ن صفتن پٮ۪ٹھ کِنہٕ کِہیٖنۍ نہٕ؟ میانٮ۪ن کردارن پٮ۪ٹھ پٔکِوا تُہۍ کِہیٖنۍ نہٕ؟ فرمان امام جعفر صادق علیہ السلام، پگاہ گژھِ نہٕ یہِ عزادار تتٮ۪ن لاجواب گژھُن۔ احترامِ مجلس چھُ انسانس تھاوُن، احترامِ مجلس اعضا، یہِ چھَنہٕ معموٗلی کتھ کینٛہہ۔ ژوٗرِم فرمان امام جعفر صادق علیہ الصلوۃ والسلام دپان، احترامِ والدین۔ وٕچھِو تُہۍ مٲلِس ماجہِ ہُنٛد احترام کرُن، کیازِ قرآن چھُ ونان، "وبالوالدین احسانا"، مٲلِس ماجہِ پٮ۪ٹھ کٔرِو احسان۔ الحمدللہ چھِ سارنٕے بچن یہِ آیات پتہ، ترجمہٕ تہِ امیُک پتہ کہِ ہے، مٲلِس ماجہِ پٮ۪ٹھ چھُ احسان کرُن۔ مگر پتہٕ چھِ ادراک کرٕنۍ یہِ آیہِ مبارکٕچ، اتھ ییٚلہِ ترجمہٕ کوٚر، پتہٕ چھُ وٕچھُن یہِ احسان کیٛاہ چھُ۔ یہِ پروردگار عالمیٖنن اتھ آیہِ مبارکس منٛز ارشاد فرموو، یہِ احسان کیٛاہ چھُ؟ مٲلِس ماجہِ ہُنٛد احترام کیٛاہ چھُ؟ اسہِ احترام چھُ کرُن، احترام چھُ کرُن کیٛاہ چھُ؟ کہِ نہ کہِ انسان کرِ مٲلِس ماجہِ بے احترٲمی۔ آز ییٚلہِ جامعہس منٛز وٕچھان چھِ، یہِ جوان چھُ بڑٕ پریشان آسان، دپان، "مےٚ حظ چھُ کاربارس منٛز نۄقصان گژھان، مےٚ حظ چھُ باقین چیٖزن منٛز نۄقصان گژھان، بہٕ حظ چھُس اہل عیال ہٮ۪تھ پریشان۔" آیا اگر یہِ جوان مشاہدٕ کرِ اتھ چیٖزس، مےٚ مٲلِس ماجہِ احترام اوس کرُن، یہِ مول موج بیٚکِس جایہِ آسان زندگی کران، یہِ اولاد آسان بیٚکِس جایہِ زندگی کران، یہِ موج آسان اگر ڈاکٹر سٕنٛدِ گژھنہٕ موٗجوٗب مجبوٗر، أمِس نہٕ سۭتی آسان کانٛہہ، أمِس نہٕ یِوان احترامٕے کرنہٕ۔ یہِ کیازِ یہِ اولاد آسہِ نہٕ پریشان، ییٚلہِ نہٕ أمۍ احترامٕے کوٚر، یعنی أمِس مٲلِس ماجہِ ہُنٛد؟ رسول خدا صلی اللہ علیہ وآلہ وسلم سٕنٛدِس خدمتس منٛز اوس اکھ جوان۔ جناب رسول اکرم صلی اللہ علیہ وسلم چھُس فرمان، "اقرأ"، اقرأ گوٚو عربی پٲٹھۍ پرُن، "اقرأ کلمہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔" فرمان چھُس، "اے جوان، یہِ پر، کلمہ طیبہ پر۔" یہِ جوان نہٕ ہٮ۪کان پٔرِتھ کِہیٖنۍ۔ أمِس جوانس مثلِ یتھ زبانہِ پٮ۪ٹھ مثلِ یتھ کُنس قُلف آسُن۔ جناب رسول اکرم صلی اللہ علیہ وسلمس پیٚیہِ أکِس خاتوٗنہِ کُن، پیٖرٕ زنہِ کُن نظر۔ فرمونس، "أمِس جوانس تہٕ ژےٚ کیٛاہ پانہٕ ؤنۍ علاقہٕ؟ علاقہٕ رشتہٕ آسُن؟" بعد از سلام کوٚرنس عرض، دوٚپنس، "یا رسول اللہ صلی اللہ علیہ وسلم، یہِ حظ چھُ میون پارے جگر، یہِ حظ چھُ میون اولاد۔" فرمونس، "یہِ یُتھ جوان چھُ، آز تام چھُنہ أمِس آمُت کلمہٕ وننہٕ کِہیٖنۍ، أمِس چھُنہ آمٕژ کلمٕچ تعلیٖم دِنہٕ کِہیٖنۍ؟" عرض کوٚرنس، "یا رسول اللہ صلی اللہ علیہ وسلم، یہِ کتہِ حظ ہیٚکہِ کلمہٕ پٔرِتھ؟" دوٚپنس، "وجہ کیٛاہ چھُ؟" دوٚپنس، "یہِ حظ اوس مےٚ ماران، یہِ حظ اوس مےٚ لایان۔ بہٕ حظ اوسُس أمِس دپان ہمیشہ، میانہِ پوٚترا، ییٚمہِ وِزِ حظ ژٕ بطنس منٛز اوسُکھ 9 رٮ۪تن، بہٕ اوسُس زحمت کران چانہِ خٲطرٕ، بہٕ اوسُس ژےٚ رُشد کران۔ پتہٕ ییٚلہِ پروردگار عالمیٖن دُنیاہس منٛز تھوٚرُکھ، پتہٕ ٲسے شیٖر دِوان۔ تَلہ تَمہِ شیٖرٕچ حق ادٲیی کر، تَمہِ شیٖرٕچ حق ادٲیی کر۔ یہِ حظ اوس مےٚ صرف اورٕ ماران، یہِ حظ اوس مےٚ لایان، یہِ حظ اوس مےٚ اہانت کران، یہِ حظ اوس مےٚ بے احترٲمی کران۔" رسول خدا صلی اللہ علیہ وسلم فرموس، دوٚپنس، "غلطی چھس گٔمٕژ، مگر ژٕ چھَس حیاتٕے وُنہِ، ژٕ چھَس زِندَے۔" کیازِ ماجہِ ہٕنٛدِس دُعاہس منٛز چھُ آسان استجابت۔ اگر موج اولاد سٕنٛدِ خٲطرٕ دُعا کرِ، حقیٖقی اگر واقعاً دُعا کرِ، تتھ منٛز چھُ استجابت آسان۔ یہِ چھُ رسول خدا صلی اللہ علیہ وسلم یہِ فرمان، استجابت دُعا چھُ ماجہِ منٛز۔ فرمونس، "ژٕ چھَس حیاتی، زِندَے چھَس، أمۍ چھے وۄنۍ اہانت کٔرمٕژ أمۍ اولادن، مگر أمِس بخش وۄنۍ۔" یہِ گٔے تیار بخشنہٕ خٲطرٕ۔ رسول خدا صلی اللہ علیہ وسلمس کوٚر عرض، "یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ چھُس أمِس بخشان۔" دپان جناب رسول اکرم صلی اللہ علیہ وسلم دستے مبارک تھوٚد تُلان، پروردگار عالمینس کُن کران دُعا، "باری الہا، یہِ جوان چھِ، أمۍ چھِ پننہِ ماجہِ سۭتۍ اہانت کٔرمٕژ، أمۍ کٔر بے احترٲمی چھِ أمۍ پننہِ ماجہِ کٔرمٕژ، أمۍ چھُ پننہِ ماجہِ سزا دیُتمُت، أمِس کر درگُزر۔" دپان ییٚلہِ دُعا لاگان کرُن، دپان أمۍ سٕنٛز یہِ موج جوان سٕے لاگان آمیٖن کرُن، ہُہ پران کلمہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ صلوات پٔرِو۔ وٕچھِو کتٮ۪ن اوس یہِ بنٛد کہِ اہانت ٲسٕن پننہِ ماجہِ کٔرمٕژ، یہِ اوس نہٕ ہٮ۪کان پٔرتھٕے، أمِس اوس نہٕ پھورٲنی کینٛہہ۔ توے رسول خدا صلی اللہ علیہ وسلم فرمان، اگر کتھِ رٔنٛگۍ کٲنٛسہِ سۭتۍ کٔرِو، حقس نہٕ کینٛہہ، حقس یی نہٕ بخشن۔ اگر کتھِ رٔنٛگۍ کٲنٛسہِ ہمسایس سۭتۍ، رشتہٕ دارس سۭتۍ آسہِ گوٚمُت کُنہِ وِزِ کینٛہہ، تٔمِس زندگی منٛزٕے ہیٚوِس بخشش۔ زندگی منٛز گژھِ تۄہہِ پروردگار عالمین تتھ درگُزر کرُن، نہ کہِ انسان پتہٕ ییٚمہِ دُنیا منٛزٕ نیرِ، دپہِ انسان، بس حظ، وۄنۍ حظ شاید مےٚ بخشہِ۔ نہ، یہِ چھُنہٕ یِوان زندگی منٛز۔ یہِ چھُ فرمان رسول اللہ صلی اللہ علیہ وسلم، اگر گٔیہِ ژےٚ وۄنۍ کتھِ رٔنٛگۍ گٔیے غلطی، کُنہِ رٔنٛگۍ گٔیے غلطی، مگر أمِس ہے بخشش زندگی منٛزٕے۔ یہِ موت چھُ انسان سٕنٛدِ خٲطرٕ حق، یہِ مرُن چھُ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِ خٲطرٕ۔ مگر أسۍ یتھ مرنس چھِنہٕ تلقین پران کِہیٖنۍ۔ کۄس اَسہِ تلقین؟ یۄس اَسہِ زِندٕ چھِ پرٕنۍ۔ اکھ تلقین گٔے سۄ، یۄس اَسہِ میتس پران، ترٛےٚ تلقین چھِ۔ اَسہِ چھُ تھوٚمُت بس تی یاد۔ ییٚلہِ غسل میتس دیُت، پٔر اَسہِ تلقین، ییٚلہِ پتہٕ، یعنی قبرِ منٛز وول میت، پٔر اَسہِ تلقین، ییٚلہِ قبر کٔر بنٛد، پٔر اَسہِ تلقین۔ رسومات اموات چھِ میت۔ مگر تلقین فرمان رسول خدا صلی اللہ علیہ وآلہ وسلم، زِندسٕے پر أمِس انسانس تلقین، زِندسٕے کرُن آگاہ، زِندسٕے کرُن باخبر یہِ انسان۔ اگر أمِس منٛز کوتٲہی چھے، یہِ کرُن زِندسٕے، پتہٕ ہٮ۪کو سُہ تلقین پٔرِتھ یُس تۄہہِ پتہٕ سر چھِ أمِس یِوان الراونہٕ۔ یہِ ہسا چھُ 12 امامن ہُنٛد مانن وول، 14 معصومن ہُنٛد زانن وول، یہِ ہسا چھُ خۄدایس، أمۍ سُنٛد خواب آسہِ خانہ کعبہ۔ پتہٕ چھُ، مگر اَسہِ چھِنہ زِندس منٛز تلقین کرٕنۍ۔ تہٕ زِندس پرٛژھُن گۄڈٕ۔ فرمان رسول خدا صلی اللہ علیہ وسلم، پگاہ یی أمِس انسانس تہِ سوال کرنہٕ کہِ اگر ژےٚ زندگی کٔرٕتھ دُنیاہس منٛز، مگر سۄ زندگی ٲس نہٕ بافٲیدٕ کینٛہہ، سۄ ٲس بے فٲیدٕ۔ ژےٚ کٔرٕتھ زندگی، چاہے 60 ؤرین، 50 ؤرین کیٛاہ کٔرٕتھ زندگی، مگر مُشاہدٕ اوسُکھ نہٕ کران کِہیٖنۍ۔ احترامہِ اوسُکھ نہٕ یِمن چیٖزن تھاوان کینٛہہ، یِم ژےٚ اسلامٕکۍ حقوٗق ٲسی، اسلامٕکۍ برنامہٕ ٲسی۔ اگر أسۍ یہِ ونان چھِ کہِ اَسہِ چھُ ضوٚرتھ شفاعت، کیازِ انسان سونٛچہِ، تُہۍ ییٚلہِ مجلس منٛز شرکت کران چھِو، پتہٕ سوٗنٛچِو تُہۍ کہِ أسۍ چھِنہٕ شاید حٲصِل کران کِہیٖنۍ۔ بظاہرن چھُنہٕ تۄہہِ باسنہٕ یِوان کِہیٖنۍ، کیازِ چھُو تہِ نہٕ، ظٲہری چھُنہٕ تُہۍ حٲصِل ییٚتہِ کران کِہیٖنۍ۔ ییٚتہِ ییٚلہِ مجلس انسان مۄکلاوان چھُ، تُہۍ چھِو وۄتھان نیران، تُہۍ چھِو نہٕ حٲصِل کران کِہیٖنۍ۔ نہ، فرمان امام جعفر صادق علیہ السلام تہٕ سلام دپان، اللهم صل على محمد وآل محمد۔ فرمان، اے مومن، اے عزادار، ژٕ ہا چھُکھ حٲصِل کران، مگر امیُک اجر دیانوی پگاہ میون جد رسول خدا صلی اللہ علیہ وسلم۔ صلوات پٔرِو۔ فرمان، تۄہہِ چھُنہٕ میون جد رسول خدا صلی اللہ علیہ وسلم وٕچھُن کینٛہہ۔ یوم الورودس منٛز، وَلہٕ حظ، اَسہِ دِ حظ اجر عظیٖم، اَسہِ حظ ٲسی فلٲنۍ جایہِ، فلٲنۍ امام بارس منٛز، صوفی پوٗرس منٛز، کُنہِ تہِ جایہِ، اَسہِ چھِ حظ تَمیُک اجر، تۄہے یہِ وعدٕ چھُو کوٚرمُت، اَسہِ چھا تَمیُک شفاعت ضوٚرتھ وۄنۍ کِنہٕ کِہیٖنۍ نہٕ، تَمیُک اجر چھا میلہِ اَسہِ؟ فرمان امام جعفر صادق علیہ السلام، تۄہہِ ژھانٛڈیو میون جد رسول خدا صلی اللہ علیہ وسلم پانہٕ، دَپیو، اے حسین سٕنٛدِ ودن والیو، تۄہہِ اوسوٕ فلٲنۍ جایہِ، ہا کٔروٕ تۄہہِ مجلس منٛز شرکت۔ تُہۍ چھِو وۄنۍ کۭتیٛاہ خۄش قسمت چھِ، ییٚمِس رسول خدا صلی اللہ علیہ وسلم پانہٕ دیٖدار کرِ۔ وۄنۍ ما چھُ انسانس ناامید گژھُن یِمن مجالسن منٛز؟ یِمن مجالسن چھُ لول برُن۔ انسان چھُ یِمن غیبہٕ پینجن پٮ۪ٹھ تِم ترک کرنہِ۔ دپُن، نہ جان، اگر ہیٚچھوٕے کینٛہہ، اگر زٕے کلمہٕ ہیٚچھو، سُہ چھُ سانہِ خٲطرٕ افضل تہٕ بہتریٖن۔ یہِ شفاعت، ییٚمہِ شفاعتٕچ انسانس تڑپ چھِ آسان۔ فرمان امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام، دپان، ییٚلہِ یہِ حضرت انسان ییٚمہِ دُنیا منٛز نیران چھُ، بہٕ چھُس أمِس حضرت انسانس آسان امہِ پتہٕ محافظ۔ اگر ییٚمہِ دُنیا منٛز حضرت انسان درٛاو، پتہٕ کَمہِ چیٖزٕچ چھِ محافظ ضوٚرتھ؟ حفاظت کَمہِ چیٖزٕچ ضوٚرتھ؟ فرمان امیر المومنین علی ابن ابی طالب علیہ السلام، بہٕ چھُس أمِس مومنس آسان شاندٕ طرفہٕ۔ بہٕ چھُس تِم چیٖز، اگر أمِس دِہن گُنسہٕ ڈس، گُنسہٕ واتناوان أمِس قبرِ منٛز اذیت، بہٕ چھُس أمِس آسان شاندٕ طرفہٕ۔ فرمان، بہٕ یوت چھُس نہٕ أمِس محافظ آسان کینٛہہ، بلکہِ چھِ أمِس کینٛہہ صفت چھِ أمِس میتس آسان۔ عرض کرہوس آغہٕ سانی، یِم صفت کم چھِ؟ دپان، اکھ صفت آسٮ۪س دٔچھنہِ سایڈٕ، دٔچھنِس اتھس منٛز أمِس میتس دٔچھنہِ طرفہٕ آسان۔ یِمن آسہِ امیر المومنین علی ابن ابی طالب علیہ السلام سوال کران، ما انت؟ تُہۍ کم چھِو؟ تُہۍ کرنٲیِو تعارُف پنُن۔ یِم آسنس یِم اورٕ جواب دِوان، أسۍ چھِ تِم ملک خداوند کریٖمن سوٗزمٕتۍ، أسۍ چھِ انا صلات، گٔے نٮ۪ماز۔ أسۍ حظ چھِ أمۍ سٕنٛز نٮ۪ماز، أسۍ چھِ خداوند کریٖمن سوٗزمٕتۍ۔ ییٚلہِ حظ یہِ دُنیاہس منٛز نٮ۪ماز اوس پران، سُہ نٮ۪ماز یہِ حظ اوس حقیٖقی نٮ۪ماز گُزارو منٛز، حقیٖقی راکعیٖنو منٛز، یعنی رکوع کرن والیو منٛز، حقیٖقی ساجدینو منٛز، سجدٕ کرن والیو منٛز، حقیٖقی ذاکرینو منٛز، ذِکر کرن والیو منٛز۔ یہِ نہ حظ اوس نہٕ ہاونہٕ خٲطرٕ کران کینٛہہ۔ وَلہٕ حظ، بہٕ درٛاوسے ییٚتہِ پٮ۪ٹھ، ووت فرض کے لیے بڈگوم جمعہس، یہِ نہ حظ اوس نہٕ، یہِ حظ اوس بڑٕ بے ریا۔ یہِ اوس جمعہس گژھان، نٮ۪مازِ گژھان، مسجد منٛز اوس گژھان، مگر بے ریا اوس۔ یہِ اوس نہٕ ہاوان کینٛہہ، اطرافِ مسجد یِم ہمسایہِ آسان ٲسۍ بسان، یِمن اوس نہٕ ہاونہٕ خٲطرٕ گژھان کینٛہہ۔ یہِ حظ اوس خوفِ خۄدایس کھۄژان۔ أسۍ سوٗز خۄداوند کریٖمن أمۍ سٕنٛدِ خٲطرٕ محافظ وٕنکیٚس، کیازِ أمِس دِہن گُنسہٕ ڈس، یِم واتناوہن أسۍ اذیت۔ کھورِ طرفہٕ سوال کران امیر المومنین علی ابن ابی طالب علیہ السلام، دپان، "ما انت، تُہۍ کٕم چھِو؟ تُہۍ چھِو أمِس مٔیتَس بچاوان، تُہۍ کرنٲیِو پنُن تعارُف۔" یِم ونان اورٕ جواب، یِم ملک، "انا صیام"، صیام چھِ ونان روزن، أسۍ حظ چھِ أمۍ سٕنٛز روزٕ۔ ییٚلہِ حظ یہِ دُنیاہس منٛز یہِ مومن یا مومنہ زندگی ٲس کران، یہِ حظ اوس حقیٖقی روزدارو منٛز۔ أمۍ سٕنٛز زبان تہِ ٲس آسان روزٕ، أمۍ سٕنٛز کن تہِ ٲسۍ آسان روزٕ، أمۍ سٕنٛز أچھ تہِ آسہٕ آسان روزٕ۔ تِکیازِ ییٚلہِ یہِ روزدار اوس دُنیاہس منٛز روزان، ماہِ مبارک رمضانس منٛز، یہِ اوس روزدار روزان، مگر پتہٕ اوس یہِ شام تام اتھ حفاظت کران۔ یہِ اوس نہٕ تِمن غیبت پٮ۪نٛجن پٮ۪ٹھ بیٚہوان کینٛہہ۔ اکثر چھُنہ اَسہِ عادت، ییٚلہِ ماہِ مبارک رمضان آسہِ، پتہٕ چھِ أسۍ وٕچھان، درٛاے مسجد منٛز، نٮ۪ماز تہِ پٔر جماعت، قرآن ورق تہِ پوٚر، پتہٕ چھِ أسۍ وٕچھان، وۄنۍ بیٚہمو أسۍ کُنہِ جایہِ تھزرس بالس پٮ۪ٹھ بیٚہمو، وۄنۍ ہسا یا کرو غیبت نتہٕ بوزو۔ مگر یِم ملک کیٛاہ دِوان صدا؟ دپان، یہِ حظ اوس حقیٖقی نٮ۪ماز گُزار۔ یہِ نہ حظ اوس نہٕ کٲنٛسہِ ہٕنٛز غیبت کران کِہیٖنۍ، یہِ نہ حظ اوس نہٕ کٲنٛسہِ ہٕنٛز غیبت بوزان کِہیٖنۍ۔ بیٚیہِ حظ اوس نہٕ یِمو فٲحشیو بازرو کِنۍ گژھان کِہیٖنۍ۔ یہِ حظ اوس بڑٕ حفاظت کران، ییٖتِس کالس شام واتہِ۔ ییٖتِس کالس شام واتہِ، تیٖتِس کالس اوس یہِ حفاظت کران۔ یہِ حظ اوس حقیٖقی روزدارو منٛز۔ امہِ پتہٕ بیٛاکھ سوال کران امیر المومنین علی ابن ابی طالب علیہ السلام، تہٕ یِم آسان بٔنمہِ طرفہٕ یِمن ونان، امیر المومنین علی ابن ابی طالب علیہ السلام تہٕ، "ما انت، تُہۍ کٕم چھِو؟ تُہۍ ہے بچاوان چھِو أمِس میتس، تُہۍ کٕم چھِو؟" یِم اورٕ جواب دِوان، أسۍ چھِ تِم ملک، "انا زیارہ"، یعنی زیارت چھِ أسۍ أمۍ سٕنٛز۔ کۄسا زیارت؟ اکھ دپہِ، تُہۍ سوٗنٛچِو پننہِ جایہِ کہِ یُس کربلا أسۍ زیارتس گژھان چھِ، سۄ چھِ پننہِ جایہِ معنی تھاوان، یتھ رۄپیہِ لچھ، 1.25 لچھ، 1.5 لچھ خرٕچ گژھان چھِ۔ نہ حظ، یِم کٕم ملک چھِ، یِم کیٛاہ آسان فریاد دِوان؟ دپان، یِم چھِ ونان، أسۍ حظ چھِ أمِس سۄ زیارت، ییٚلہِ حظ یہِ گرس یِوان زیارت، أمِس اوس نہٕ حزیٖنِ سفر ما چھُ سارنٕے آسان کِہیٖنۍ کہِ تِم گژھن کربلا، طاقت چھُنہٕ آسان تِم گژھن کربلا۔ ییٚلہِ حظ یہِ زیارت گرِ اوس کران، یا مسجد منٛز اوس زیارت کران، یا امام بارس منٛز اوس زیارت کران، یہِ حظ اوس پنُن پان واتناوان بین الحرمین، کربلا اوس واتان۔ تتھ زیارتس اوس آسان اثرات، تتھ زیارتس اوس گِریہِ آسان۔ أسۍ حظ چھِ خداوند کریٖمن سوٗزمٕتۍ امہِ خٲطرٕ، أمۍ سٕنٛدِ خٲطرٕ محافظ۔ یِم ترٛٮ۪نوَے، ہم نماز، ہم روزٕ، ہم زیارت، یِم کرن وۄنۍ سوال۔ یِمن چھنہٕ اوٚتانۍ پتہ اَسہِ کُس چھُ سوال کرن وول۔ یِم کرن وۄنۍ سوال، کرنس سوال، دپنس، تُہۍ کرنٲیِو، ما انت، تُہۍ کرنٲیِو پنُن تعارُف، کیازِ اَسہِ ووٚنُے اکہِ اکہِ، أسۍ کٕم چھِ، أسۍ کِتھ کٔنۍ چھِ خداوند کریٖمن سوٗزمٕتۍ، تُہۍ ؤنۍتو۔ یہِ ونٮ۪کھ اورٕ جواب، دپٮ۪کھ، انا امیر المومنین علی ابن ابی طالب علیہ السلام والسلام۔ صلوات پٔرِو۔ بہٕ چھُس امیر المومنین علی ابن ابی طالب علیہ السلام والسلام۔ تُہۍ وٕچھِو وۄنۍ کِتھ کٔنۍ چھِ شفاعت میلان۔ کیازِ یعنی یِم ذٲکِر حضرات چھِ، یعنی مرثین منٛز چھِ ییٚلہِ انسانس لحظ منٛز تراوان، تتہِ پننِس شاہس، پننِس آقس نادا لایو۔ یہِ چھُ مرثی، یہِ چھُ مصنفن بیان کوٚرمُت۔ مگر گۄڈٕ فرموو پانہٕ امیر المومنین علی ابن ابی طالب علیہ السلام والسلام، دوٚپُن، یُس یہِ مومن، یہِ عزادار ییٚمہِ دُنیا منٛز نیرِ، بہٕ چھُس أمۍ سٕنٛدِ خٲطرٕ محافظ۔ تُہۍ وٕچھِو، وۄنۍ چھِ اَسہِ اُمید تھاوٕنۍ یِمن چیٖزن ہٕنٛز کہِ اَسہِ نہ چھُنہٕ یہِ وقت ضایع گژھان کِہیٖنۍ۔ بہرحال، یہِ موت چھُ حق پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِ خٲطرٕ، یہِ نیرُن چھُ پرٛٮ۪تھ کٲنٛسہِ۔ یہِ پیوٚو جناب رسول اکرم صلی اللہ علیہ وآلہ وسلمس تہِ نیرُن ییٚمہِ دُنیا منٛزٕ۔ دپہو، خداوند کریٖمن سُہ رحمت للعالمین سوٗز یتھ دُنیاہس منٛز، تہٕ تٔمِس کیازِ اوس یہِ مرُن وٕچھُن؟ تٔمِس کیازِ اوس یتھ الوداع یتھ دُنیاہس کرُن؟ تٔمِس کیازِ اوس رۄخصت کرُن یتھ دُنیاہس؟ مگر بظاہرن پیوس وٕچھُن۔ دپہو، پروردگار عالمیٖنن 124,000 پیغمبر سوٗزِن یتھ دُنیاہس منٛز۔ 123,999 پیغمبرن چھُ موت وٕچھُن، مرنُک ذایقہٕ چیوٚن۔ مگر ہر رسول خدا صلی اللہ علیہ وسلمس تہِ پیوٚو مرنُک ذایقہٕ چیوٚن، مرنُک مزٕ وٕچھُن۔ کیازِ 24ہِم نوٗر اوس جناب رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ مگر رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس مرنس اوس احترام۔ ییٚمہِ وِزِ جناب رسول اکرم صلی اللہ علیہ وآلہ وسلمس ییٚمہِ دُنیا منٛز اوس نیرُن، پروردگار عالمینن سوٗز حضرت جبرائیل امین علیہ السلام والسلام۔ دوٚپنس، اے جبرائیل، فردوس اعلیٰ یعنی بہشتہٕ منٛز تُل کینٛہہ نعمت، تِم واتناو در خدمت رسول خدا صلی اللہ علیہ وآلہ وسلم، تِکیازِ میٲنِس حبیبس چھُ یہِ دُنیا ترٛاوُن، جناب رسول اکرم صلی اللہ علیہ وآلہ وسلمس۔ دپان حضرت جبرائیل امین علیہ الصلوۃ والسلام چھُ نیران، امہِ بہشتہٕ منٛز چھُ نعمت یعنی کفن تُلان، واتناوان چھُ در خدمت رسول خدا صلی اللہ علیہ وآلہ وسلم۔ بعد السلام چھُ عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ حض سوٗزُے پروردگار عالمینن چانہِ خٲطرٕ اکھ ہدیہ بہشتُک۔ جناب رسول اکرم صلی اللہ علیہ وسلم یہِ کفن تُلان دِوان پننہِ کورِ اَتھِ۔ کیازِ پرٛٮ۪تھ کٲنٛسہِ مومنس، حقیقی مسلمانس چھُ زیادٕ اعتماد آسان پننہِ کورِ پٮ۪ٹھ۔ اگرچہِ خبر کوٗتاہ خزانہٕ تہِ آسٮ۪س، سُہ چھُنہٕ لڑکس اَتھِ تھاوان یہِ پونٛسہٕ وونٛسہٕ کینٛہہ، سُہ چھُ تھاوان کورِ۔ یہِ دیُت رسول خدا صلی اللہ علیہ وآلہ وسلم اکھ ہٲوِتھ کہِ احترام کِتھ کٔنۍ گژھِ أمِس کورِ کرُن۔ دپان دیُتُن یہِ کفن حضرت فاطمۃ الزہرا سلام اللہ اَتھِ، حضرت زہرا سلام اللہ تھوٚو سنبھٲلِتھ پننہِ جایہِ۔ امہِ پتہٕ کوٚر پروردگار عالمینن حضرت عزرائیلس حکم، یُس ملک الموت کوٚر پروردگار عالمین انتخاب یتھ دُنیاہس منٛز۔ حضرت عزرائیل، یہِ آو انتخاب کرنہٕ یہِ ملک الموت۔ کیازِ ییٚلہِ خداوند کریمن انسان بنوو یتھ دُنیاہس منٛز، أمِس پیٚیہِ میٚژِ ہٕنٛز ضروٗرت۔ أمۍ سوزو حضرت جبرائیل امین علیہ السلام، أمۍ سوزو حضرت میکائیل، أمۍ سوزو حضرت اسرافیل سوزُن۔ دوٚپنکھ، میٚژ أنِو۔ تِمو ہیوٚک نہٕ أنِتھ کِہیٖنۍ، کیازِ تِمن آو سوال کرنہٕ کہِ أسۍ چھِنہٕ عذاب الہی برداشت یژھان کرُن کینٛہہ، اگر کانٛہہ گۄناہ کرِ یتھ دُنیاہس منٛز۔ ییٚلہِ ژوٗرِم سوٗزُن حضرت عزرائیل، حضرت عزرائیل ییٚلہِ میٚژ چھُ تُلان، أمِس تہِ آو سوال کرنہٕ، یہِ ژٕ کیازِ چھُکھ یہِ زحمت کران؟ أمۍ دوٚپُکھ، پروردگار عالمینن کوٚر ارادٕ، تٔمِس چھُ انسان انُن انسان سٕنٛدِ شکلہِ منٛز۔ دوٚپہس، کیازِ؟ زٔمیٖنن کرِ کتھٕ، دوٚپہس، کیازِ؟ دوٚپنکھ کہِ اگر کانٛہہ اجرِ عظیٖم کامہِ، اگر نیک کامہِ کرِ کانٛہہ، تٔمِس میلہِ اجرِ عظیٖم، اگر بد کامہِ کرِ، تٔمِس میلہِ عذاب الہی۔ أمِس حضرت عزرائیلس تہِ آو سوال کرنہٕ، اے عزرائیل، کہِ ییٚمۍ پروردگار عالمینن ژٕ سوٗزُکھ، ژٕ ترٛاو یہِ میٚژ پتھر، کیازِ عذاب الہی چھِنہٕ أسۍ یژھان برداشت کرُن۔ یعنی زٔمیٖن تہِ چھےٚ لرزان عذاب الہی سۭتۍ۔ زٔمیٖن کرِ فقط کرِ دۄیہِ لٹہِ کتھ۔ اکھ تمہِ وِزِ، ییٚمہِ وِزِ حضرت آدم علیہ الصلوۃ والسلام سُنٛد وجوٗد اوس انُن یتھ دُنیاہس منٛز، تمہِ وِزِ کرِ أمۍ زٔمیٖنن کتھ، ییٚلہِ بناوُن اوس۔ بیٚیہِ کر حض کرِ زٔمیٖن کتھ؟ بیٚیہِ یوم الورود، ییٚلہِ قیامت دۄہ واتہِ، تمہِ وِزِ کرِ یہِ زٔمیٖن کتھ۔ یہِ دپہِ، اے خدایہِ، مےٚ پٮ۪ٹھ کوٗتاہ بار اوسُتھ تھوٚمُت گۄناہ گارن ہُنٛد، یِم دُنیاہس منٛز گۄناہ ٲسی کران، مگر پتہٕ نیٖتکھ ییٚمہِ دُنیا منٛز، سُہ بار اوسے بہٕ ژالان۔ یعنی زٔمیٖن کرِ کتھ۔ یِہوٚے حضرت عزرائیل ملک الموت ییٚلہِ انتخاب آو کرنہٕ، وۄنۍ سوٗز خداوند کریٖمن یہِ کٔمۍ سٕنٛدِ خٲطرٕ؟ رسول خدا صلی اللہ علیہ وسلم سٕنٛدِ خٲطرٕ۔ فرمونس ارشاد، اے عزرائیل، میٲنِس حبیبس چھُ وۄنۍ یہِ دُنیا ترٛاوُن، تٔمِس أنِو روح قبض کٔرِتھ۔ حضرت عزرائیل سکھریو وۄنۍ، جلد بازی لاجن کرٕنۍ۔ پروردگار عالمین چھُس ارشاد فرمان، دوٚپنس، اے عزرائیل، ہنا چھُے صبر کرُن، تِکیازِ یہِ چھُنہٕ عام گرٕ کینٛہہ، یہِ چھُ نبوتُک گرٕ، یہِ چھُ رسالتُک گرٕ، یہِ چھُ حضرت فاطمۃ الزہرا سُنٛد گرٕ۔ ییٖتِس کالس نہٕ ژےٚ امہِ گرُک اجازت یی، ژٕ ہٮ۪ککھ نہٕ اتھ گرس منٛز أژِتھ۔ کیازِ وٲجِب چھُ، اگر کُنہِ گرس منٛز انسان اژِ، دخول باب کٔرِن، آواز صدا دِیِن۔ حضرت عزرائیل اوس، یِم فرشتہٕ چھِ محرم اہلِ بیتن، یِمن تہِ آو وننہٕ حضرت عزرائیلس، ییٖتِس کالس نہٕ ژےٚ اجازت یی جناب رسول اکرم صلی اللہ علیہ وسلم سُنٛد روح قبض کرنہٕ خٲطرٕ، تیٖتِس کالس ہٮ۪ککھ نہٕ ژٕ تٔمِس روح قبض کٔرِتھ کِہیٖنۍ۔ حضرت عزرائیل مطابع روٗد پروردگار عالمی سٕنٛدِس حُکمس۔ امہِ پتہٕ چھُ نیران، ووت اتھ نبوت کِس دروازس پٮ۪ٹھ۔ دخول باب چھُ کران اتھ نبوت کِس دروازس، اتھ رسالت کِس دروازس۔ جواب چھُنہٕ یِوان، کیازِ حُکمِ خۄدایس چھُ تابع۔ پیاریو، کینٛہہ وقت گوٚو، بیٚیہِ لوگُن دخول باب کرُن۔ حضرت فاطمۃ الزہرا سلام اللہ علیہن فرموس، دوٚپنس، کم چھُو؟ بعد السلام کوٚرنس عرض، دوٚپنس، بہٕ چھُس مسافر یتھ نبوت کِس دروازس پٮ۪ٹھ۔ فرمونس، میون باب رسول خدا صلی اللہ علیہ وسلم چھُ آرامس منٛز، ہنا کٔرِو صبر۔ دپان، صبر کٔرتھٕے چھُ حضرت عزرائیل ملک الموت۔ بیٚیہِ کینٛہہ وقت، بیٚیہِ لوگُن دخول باب کرُن۔ حضرت فاطمۃ الزہرا سلام اللہ علیہا گٔے پننِس بابس نِش، پننِس بابس کوٚرُن عرض، دوٚپنس، بابہٕ، چشمِ مبارک ترٲیِو نا یلہٕ۔ دپان رسول خدا صلی اللہ علیہ وآلہ وسلمن ییٚمہِ وِزِ چشمِ مبارک یلہٕ ترایہِ، عرض کوٚرنس، بابہٕ، کُس تام چھُ دروازس پٮ۪ٹھ، مےٚ ونیوس، کم چھِو؟ اورٕ ووٚن نہ، مسافر۔ فرمونس رسول خدا صلی اللہ علیہ وسلم، یا زہرا، یہِ چھُے نہٕ مسافر کینٛہہ، یہِ چھُ ملک الموت میانہِ خٲطرٕ، یہِ چھُ حضرت عزرائیل۔ یا زہرا، أمِس آو وننہٕ، یہِ چھُے نہٕ عام گرٕ کینٛہہ، یہِ چھُے نبوتُک گرٕ، یہِ چھُے رسالتُک گرٕ، یہِ چھُ حضرت زہرا سُنٛد گرٕ۔ یا زہرا، کوٗتاہ عزت بخش چھُ خداوند کریٖمن یتھ گرس۔ یا زہرا، سُہ وقت تہِ آسی یتھ دروازس حضرت جبرائیل امین، حضرت میکائیل، حضرت اسرافیل، حضرت عزرائیل سلام چھُے کران، مگر اتھ دروازٕ یی وقت واتی بے احترامی تہِ یی کرنہٕ۔ یا زہرا، یہِ چھُ میانہِ خٲطرٕ ملک الموت حضرت عزرائیل۔ یہِ چھُ میانہِ خٲطرٕ آمُت۔ حضرت زہرا سلام اللہ چھِس عرض کران، بابا، ییٚلہِ ژٕ نیرکھ، بہٕ ما گژھٕ یتیٖم؟ فرمونس، مےٚ ژےٚ زندگی منٛز چھُ یہِ بیان کوٚرمُت، بوومُت چھُمے، یا زہرا، سُہ مصیبت، سُہ صبر، سُہ آسی کینٛژن رٮ۪تن ہُنٛد، کینٛژن دۄہن ہُنٛد، مگر سُہ آسی سُہ، یا زہرا، دۄہ آسنے راتھ باسان، راتھ آسی باسان دۄہ۔ یا زہرا، صبر کٔرزِ۔ فرمونس، یا زہرا، ولہٕ امانت انُم یُس مےٚ دِژوے، یُس پروردگار عالمینن اوس حضرت جبرائیل امین علیہ السلام والسلامس اتھِ سوٗزمُت۔ حضرت زہرا چھِ گژھان یہِ امانت برونٛٹھ کُن انان۔ رسول خدا صلی اللہ علیہ وآلہ وسلم اتھ کفنس، اتھ بہشتہٕ کِس یُس پروردگار عالمینن سوٗزمُت اوس، اتھ کفنس حصہٕ کران۔ کیازِ یہِ چھُ بہشتُک تبرُک۔ اکھ حصہٕ پننہِ خٲطرٕ تھوٚو رسول خدا صلی اللہ علیہ وسلم۔ فرمونس، یا زہرا، علی مرتضیٰ ہس ؤنۍ زِ یہِ ترٲیزٮ۪م پگاہ سۭتۍ، کیازِ یہِ چھُنہ بہشتُک۔ یا زہرا، یہِ بیٛاکھ حصہٕ، یہِ دِزِ علی مرتضیٰ علیہ السلام والسلام۔ دوٚپُس، یہِ چھُ چانہِ خٲطرٕ۔ دٔپزٮ۪س، حسنینن ؤنۍ زِ یہِ ترٲیزیو سۭتۍ۔ یا زہرا، یہِ بیٛاکھ حصہٕ چھُ چانہِ خٲطرٕ۔ مگر علی مرتضیٰ ہس ؤنۍ زِ مےٚ ترٲیزِ یہِ سۭتۍ، ییٚلہِ بہٕ ییٚمہِ دُنیا منٛز نیرے۔ یا زہرا، یہِ بیٛاکھ حصہٕ، یہِ دِزِ امام حسن مجتبیٰ ہس۔ دٔپزٮ۪س پننِس بٲیِس امام حسینس ؤنۍ زِ مےٚ ترٲیزِ یہِ سۭتۍ۔ ییٚلہِ اتھ ژور حصہٕ آیہِ کرنہٕ، حضرت فاطمۃ الزہرا سلام اللہ چھِ عرض کران، بابا، پننہِ خٲطرٕ تہِ تھووُتھ یہِ کفن، میانہِ خٲطرٕ تہِ دیُتُتھ، علی مرتضیٰ سٕنٛدِ خٲطرٕ تہِ دیُتُتھ، امام حسن مجتبیٰ سٕنٛدِ خٲطرٕ تہِ دیُتُتھ۔ یا زہرا، یا زہرا، حضرت فاطمۃ الزہرا سلام اللہ چھس عرض کران، بابا، بابا، مےٚ وَن تہٕ، اگر امام حسن مجتبیٰ سٕنٛدِ خٲطرٕ تہِ دیُتُتھ، بابا، مےٚ وَن تہٕ، حسین سُنٛد کفن کتہِ تھوتھم؟ مےٚ وَن تہٕ، حسین سُنٛد کفن کتہِ تھوتھم؟ فرمونس، یا زہرا، پگاہ ییٚلہِ کربلا واتہِ، چون حسین آسی بے کفن ڈولان۔ تاپہٕ تتہِ سیٚکہِ پٮ۪ٹھ آسی ڈولان حسین چون۔ دپان حضرت فاطمۃ الزہرا سلام اللہ چھِ زار زار، حضرت فاطمۃ الزہرا ودان چھِ۔ رسول خدا صلی اللہ علیہ وسلم چھِ زار زار ودان۔ دپان حضرت زہرا چھس عرض کران، بابا، ییٚمہِ وِزِ مےٚ حسین پیٚیہِ کربلا کِس میدانس منٛز، بابا، مےٚ وَن تہٕ تَمہِ وِزِ کُس آسہِ شاندس پٮ۪ٹھ؟ فرمونس، یا زہرا، ژٕ کیازِ گٔیکھ ناامید؟ بہٕ آسس پانہٕ تَمہِ وِزِ۔ یا زہرا، ژےٚ چھی پٔترِ ویرِ نیُن، پٔترِ ویرِ چھی نیرُن، پٔترِ عمارٕ چھی نیرُن بہشتہٕ منٛزٕ۔ ژےٚ چھی بیٚیہِ سُے کربلا واتُن۔ یا زہرا، بیٚیہِ آسٮ۪س امام حسن مجتبیٰ پنُن بوے۔ یا زہرا، بیٚیہِ آسٮ۪س پنُن بابہٕ علی مرتضیٰ علی ابن ابی طالب علیہ السلام والسلام۔ حضرت زہرا چھس عرض کران، بابا، بیٚیہِ وَن تم بیٚیہِ کم آسن ودان؟ حسین علیہ السلام والسلامس کم آسن ودن وٲلۍ؟ فرمونس، یا زہرا، ناامید مہ گژھ۔ چٲنِس حسینس آسن پروردگار عالمین کرِ اکھ جماعت عطا۔ یِم چٲنِس حسینس آسن کربلا پٮ۪ٹھ تا قیامت حسین حسین کران، مجلس آسن برپا کران، نذر نیاز آسن کران۔ دپان اکہِ طرفہٕ رسول خدا صلی اللہ علیہ وآلہ وسلم ودان، بیٚیہِ طرفہٕ حضرت زہرا ودان۔ توے یِوان وننہٕ، حسینیتس پٮ۪ٹھ بنیو گۄڈنیُک ودن وول، گۄڈنیُک گِریہ کوٚر رسول خداین۔ وُنہِ اوس یا کربلا گژھنَے، مگر پیغام اوس پروردگار عالمینن سوٗزمُت حضرت جبرائیل امین علیہ السلام والسلامس سۭتۍ۔ دپان توے ووٚد رسول خداین۔ کربلائے گژھنَے اوس، مگر رسول خداے بنیو گۄڈنیُک عزادار۔ حسینیتس پٮ۪ٹھ بنیو گۄڈنیُک عزادار رسول خدا صلی اللہ علیہ وآلہ وسلم۔ عرض کروس، یا زہرا، یا زہرا، ولہٕ بابن وووُے نا مےٚ کِتھ کٔنۍ کٔرۍزیو تجزیہ تکفین۔ یا زہرا، ییٚلہِ ژٕ تہِ درٛایکھ ییٚمہِ دُنیا منٛز، سکھریکھ، ژےٚ ووٚنُتھ نا پننِس شریٖک حیاتس، علی مرتضیٰ علی ابن ابی طالب علیہ الصلوۃ والسلام، یا زہرا، ژےٚ ووٚنُتھ نا تٔمِس وصیت ہا، غسلوا فی اللیل، کفنوا فی اللیل، دفنوا فی اللیل۔ یا زہرا، تٔمِس کَرٮ۪تھ نا وصیت ژٕ؟ یا زہرا، تٔمِس ووٚنُتھ نا تجزیہ تکفین کِتھ کٔنۍ کٔرۍزٮ۪م؟ یا زہرا، ولہٕ کربلا کُن ترٛاو نظر، ولہٕ کربلا کُن ترٛاو نظر۔ ژےٚ کَرٮ۪تھ وصیت علی مرتضیٰ علی ابن ابی طالب علیہ الصلوۃ والسلامس، مےٚ کِتھ کٔنۍ کٔرۍزِ تجزیہ تکفین؟ مگر دوٚپُس، یا زہرا، ییٚلہِ کربلا کِس میدانس منٛز امام حسین مظلوم کربلا تنہِ تنہا اوسُے، نہ حضرت عباس کُنہِ، نہ حضرت علی اکبر، نہ حضرت قاسم۔ دوٚپُس، ییٚمہِ وِزِ امام حسین مظلوم کربلا کربلا کِس میدانس منٛز تنہا اوسُے، دپان تاریخس منٛز بیان گژھان، دپان ییٚلہِ مظلوم کربلا واریاہن اشقیاہن چھُ واصلِ جہنم کران، مگر سون آگہٕ تریشہِ ہوٚت، سون آگہٕ بۄچھِ ہوٚت۔ دپان مگر اشقیاہو کوٚر اعلان، دپان اشقیاہو کوٚر اعلان، دوٚپُکھ، تُہۍ چھِو وٕچھٲنی، أمِس اوسوٕ ناز حضرت عباس علمدار سُنٛد، أمِس اوسوٕ ناز حضرت علی اکبر علیہ الصلوۃ والسلام سُنٛد، حضرت قاسم سُنٛد، مگر تِم نہ روٗدِو نہٕ أمِس زِندٕ۔ وۄنۍ کیٛاہ چھِو حض وٕچھان؟ دپان یِم اشقیا کیٛاہ کران چھِ؟ دپان ساروی طرفہٕ یِوان، دپان کٲنٛسہِ تیٖرا آسان سُہ لایان تیٖرا، کٲنٛسہِ نیزٕ آسان سُہ لایان نیزٕ۔ دپان ییٚلہِ مظلوم کربلا، دپان اکھ تیٖر پیوستہٕ گژھان اتھ جگرِ مبارکس، اکھ تیٖر، دپان بیٚیہِ نیزٕ، دپان تِتھ کٔنۍ مظلوم کربلا برزیٖن یِوان، تاریخس منٛز بیان گژھان۔ دپان ییٚلہِ برزیٖن پیوٚو، ییٚلہِ برزیٖن آو مظلوم کربلا، دپان زٔمیٖنس پٮ۪ٹھ روٗد نہٕ یہِ جسد، روٗد نہٕ زٔمیٖنس پٮ۪ٹھ، بلکہِ یہِ روٗد تیٖرن پٮ۪ٹھ۔ تیٖژاہ تیٖرٕ آسہٕ مظلوم کربلاہس آمژٕ۔ دپان یہِ جسد روٗد تیٖرن پٮ۪ٹھ۔ دپان دٔچھُن تہٕ کھووُر تراوان نظر، دپان اکھ نظرا تراوان فراتس کُن، یہِ ہے حضرت عباسس صدا۔ دپان بیاکھ نظرا تراوان خیمہٕ گاہ کُن، خیمہٕ گاہ کُن نظر تراوان۔ شاید ما آسہِ مظلوم کربلا ونان، مےٚ پتہٕ یی خیمن لوٗٹھ کرنہٕ۔ شاید ما آسہِ مظلوم کربلا ونان، مےٚ پتہٕ یِنہٕ خیمہٕ زالنہٕ، مےٚ پتہٕ یِنہٕ معصومیٖن اسیٖر کرنہٕ زینب کبریٰ۔ دپان أتھۍ اثناہس منٛز شُمُر برونٛٹھ کُن یِوان۔ دپان کمہِ غرضہٕ شُمُر یِوان برونٛٹھ کُن؟ دپان ییٚلہِ برونٛٹھ کُن آو، سینہ اطہرس پٮ۪ٹھ سوار گژھان چھُ۔ دپان مظلوم کربلا چھُس فرمان، اے شُمرا، امیُک احترام چھُکھا زانان؟ امِچ عظمت چھُکھا زانان؟ دپان جواب دیُتنس نہ، انکار کوٚرنس۔ دوٚپنس، بہٕ چھُسے نہٕ امیُک احترام زانان، امِچ عظمت۔ دوٚپنس، اتھ ہا اوسُم بٔڈِ بب رسول خداے یِمن جاین بوسہٕ دِوان، یِمن جاین اوسُم بوسہٕ دِوان۔ دپان، نہ، کانٛہہ آرا چھُنہٕ شُمرس یِوان۔ دپان، امہِ پتہٕ پیٚیہِ نظر مظلوم کربلا زینب کبریٰ ہس کُن۔ زینب کبریٰ کوٚتتھ نیرِ؟ زینب کبریٰ کٕمن دی فریاد؟ دی ہے فریاد پننِس بٲیِس حضرت عباسس۔ اے علمدار بایا، اے بٲے صٲبا پیوٚے میدانس منٛز۔ أمِس ہا چھُ شُمُر سوار گوٚمُت سینہ اطہرس پٮ۪ٹھ۔ مگر اسیٖر أمۍ یہِ زینب کبریٰ۔ دپان، زینب کبریٰ، تِلے زینبس پٮ۪ٹھ نیران، درِ زینبس پٮ۪ٹھ۔ یِم زوار گٔمٕتۍ چھِنا، یِمن چھےٚ پَے زینب کبریٰ کتٮ۪ن ٲس ودان، کتٮ۪ن ٲس مظلوم کربلا دوٗرے وٕچھان۔ دپان مظلوم کربلا أمِس شُمرس ونان، یہِ سوال کران، مےٚ نِتہٕ دوٗر، مےٚ چھے بیٚنہِ وٕچھان، مےٚ چھے زینب کبریٰ درٛامٕژ بٲے امان، مےٚ نِتہٕ دٔچھُن تہٕ کھووُر۔ دپان، نہ، شُمُر کیٛاہ کران؟ دپان، شُمُر کیٛاہ کران؟ دپان، بُتھِ کِنۍ روٚٹُن مظلوم کربلا، سووُن بُتھِ کِنۍ۔ دپان، خنجر یِوان تُلنہٕ۔ ییٚلہِ خنجر آو تُلنہٕ، دپان، کیٛاہ چھُ شُمرس کرُن؟ دپان، سر کران جُدا۔ دپان، سر لوگُن أمِس جُدا کرُن اَمہِ خنجرٕ سۭتۍ۔ بَہہِ ضربہِ ییٚلہِ سر جُدا کران، دپان، ییٚمہِ وِزِ مظلوم کربلا سر جُدا گوٚو، ییٚلہِ شُمُر سر جُدا کران چھُ، کانٛہہ خوفا چھُنہٕ شُمرس۔ دپان، مگر ییٚلہِ تنہِ نِش مۄکلووُن جُدا کٔرِتھ، دپان، شُمرٕ لرزان، شُمرس تھر تھر ییٚتہِ گژھان۔ دپان، حمید بن مسلم، دپان، سوال یِوان کرنہٕ، سوال آو کرنہٕ شُمرس، ژٕ کیٛازِ چھُکھ وۄنۍ لرزان؟ ییٚلہِ ژےٚ سر لوگُن جُدا کرُن مظلوم کربلاہس، مگر کھۄژان اوسُکھ نہٕ کینٛہہ۔ ییٚلہِ تَنہِ نِش مۄکلووُتھ جُدا کٔرِتھ، وۄنۍ کیٛازِ چھُکھ کھۄژان؟ دَپان شُمُر جواب دِوان، دوٚپنکھ، تۄہہِ چھو پتہ، ییٚلہِ مےٚ یہِ سرِ نازنیٖن، ییٚلہِ مےٚ یہِ تَنہِ نِش مۄکلوو جُدا کٔرِتھ، اورٕ آو رسولِ خداے، رسولِ خدا صلی اللہ علیہ وآلہ وسلم عمامہٕ روٚت، پوٚترو پوٚترو اوس کران، توے لرزِ اوس۔ بیٚیہِ وُچھُم بیٚیہِ یِتھ کِنہِ، سُہ آوُس بیٚیہِ یِتھ کِنہِ علی مرتضیٰ، خاک بر سر کٔرِتھ اوس۔ سُہ اوس کران پوٚترو پوٚترو، تٔمۍ سٕنٛدِ صدا سۭتۍ لرزِ اوس۔ بیٚیہِ وُچھمَس بیٚیہِ یِتھ کِنۍ یِوان بوے، امام حسن مجتبیٰ۔ سُہ اوس کران، "بویا، ہے ترٛیش میجی نا بویا۔" ییٚلہِ سُہ یہِ صدا اوس دِوان، بہٕ لرزیوس۔ دوٚپہَس، "بیٚیہِ کیٛاہ وُچھُتھ؟" دوٚپنکھ، "بیٚیہِ وُچھمَس یِوان پٔترٕ موج، حضرت فاطمۃ الزہرا۔" سۄ ٲس کران دوٗرے، "ہے پوٚترا، ہے موج لٔجیا پوٚترا، ترٛیش میجی نا پوٚترا۔" بہٕ لرزیوس، مگر حضرت فاطمۃ الزہرا، حضرت فاطمۃ الزہرا سلام اللہ علیہا کمہِ عنوان آسہِ آمٕژ؟ کیازِ أمِس اولادس سۭتۍ چھُ ماجہِ زیادٕ ماے محبت آسان۔ وُنہِ اوس یہِ تُہۍ بوزان، احترامِ والدین کتھ چھِ ونان۔ أمِس ماجہِ چھُ آسان زیادٕ علاقہٕ تہٕ ماے محبت أمِس اولادس سۭتۍ۔ دپان ییٚلہِ بہشتہٕ منٛزٕ نیران چھِ حضرت فاطمۃ الزہرا سلام اللہ علیہا، دپان وٕنہِ دِوان، اتھ میدانس وٕنہِ دِوان، دپان صدا دِوان، "اے میانہِ پوٚترا، اے موج لٔجیا، مےٚ وَن تہٕ کتھ جایہِ چھےٚ تِم لر ترٛٲومٕژ، کتھ جایہِ چھےٚ تِم لر ترٛٲومٕژ؟" دپان سرِ روٚستُے بدن، کیازِ ماجہِ ہُنٛد تعظیٖم، ماجہِ ہُنٛد احترام۔ دپان سرِ روٚستُے بدن ییٚلہِ، دپان یہِ ماجہِ ہُنٛد تعظیٖم تہٕ ماجہِ ہُنٛد احترام کیٛاہ چھُ؟ دپان یہِ بدن یژھان تھوٚد وۄتھُن، مگر پتھر پٮ۪وان۔ بس ٲخری کلام، یہِ بدن یژھان تھوٚد وۄتھُن، مگر پتھر پٮ۪وان۔ دپان امہِ بدنہٕ منٛز یِوان صدا۔ کیٛاہ صدا یِوان؟ امہِ بدنہٕ منٛز یِوان، "السلام علیکِ یا اماہ، اے موج، ژےٚ پٮ۪ٹھ ٲسِنَے سلام، اے میٲنۍ موج، ژےٚ روٗدُے نَے تاپھ، ژےٚ روٗدُے نا تاپھ؟" موجی پنُن اولاد چھِ ژھانڈُن، یُس بدن سرِ روٚستُے تھوٚد وۄتھان چھِ، مگر ہٮ۪کان چھِ نہٕ تھوٚد ؤتھِتھ۔ یُس بدن سرِ روٚستُے بدن چھُ تھوٚد چھُ یژھان وۄتھُن، مگر ہٮ۪کان چھُنہٕ تھوٚد ؤتھِتھ۔ دوٚپنَس، "موجی، سُے چھُے چون حسین، مظلومِ کربلا، بستر ڈولان۔" چانہِ مرنہٕ پوٚترو آوارے، بہٕ گٔیَس آوارے۔ آے کمہِ لول رچھا مۄکھ دٮ۪د لٲجی۔ توٚتُے یُتھ دِتۍ سُہ ژھٹھ دِدِ۔ چانہِ مرنہٕ پوٚترو آوارے، بہٕ گٔیَس آوارے۔ ہم میانہِ حسین پوٚترو۔ چھُ یہِ مور ییٚتہِ۔ بہٕ کھوٗلۍ سٕنٛدِ تنوٗر ژھانٛڈتھا خانہٕ مالہِ میون۔ کِنہٕ یزید سٕنٛدِ دربار ژھانٛڈتھ حسین میانیو۔ چھُ یہِ مور ییٚتہِ۔ آسا ماجن چھُنا قرار راوان حسین مےٚ۔ آسا باسا شام تہِ واتے حسین میانیو۔ چھُ یہِ مور آسا مےٚ آسا قرار رووُم حسین میانیو۔ سیوٚد وۄتھ۔ میٲنِس آلوس انتظار کران اوسُکھ حسین میانیو۔ سیوٚد وۄتھ۔ پرزٕ۔ تیٚلہِ جناب زہرا چھِ اکھ دستہِ مُبارک پہلوِ مُبارکس پٮ۪ٹھ تھٲیِتھ، بیٚیہِ اَتھٕ للوان حسینس خانہٕ مٲلِس۔ اے موج لجیا حسین میانیو سیوٚد۔ اے چانہِ مایہِ روز درم حسین میانیو۔ ہسا باسا بے قرار گٔے سَے حسین میانیو سیوٚد وۄتھ۔ آ پادشاہ ودیا خان مال میانیو، کِنہٕ فقیٖر ودے میانہِ حسین پوترو، مےٚ پوتر۔